لیکھان یِتھ کٔنۍ، یہِ ٲخری ساعت یِم امیر المومنین سٕنٛدۍ ٲسۍ، یِم ٲسۍ واریاہ سخ، یِم ٲسۍ واریاہ سخ۔ کیازِ؟ زخمُک شدت، زہرُک اثر اوس وارٕ وارٕ اَتھِ یِوان۔ گاہے ٲسۍ امیر المومنینس غش گژھان، شور اوس وۄتھان، امیر المومنین اوس أچھ مُژراوان۔ پتہٕ اوس وٕچھان پننٮ۪ن یِمن اولادن ودان، اکہِ طرفہٕ امام حسن مجتبیٰ ودان، اکہِ طرفہٕ سید الشہداء ودان۔ امیر المومنین اوس فرمان، تُہۍ کیازِ چھِو ودان؟ گاہے ونان پننِس نوٗرِ دیٖدس، یا حسن، مہ وَد، مہ وَد، بہٕ چھُس گرِ، مےٚ چھِو تُہۍ سٲری أنٛدۍ أنٛدۍ، مہ وَد، مےٚ چھُ چون سُہ جنازٕ پٮ۪وان یاد۔ گاہے سید الشہداءس ونان، میانہِ نوٗرِ دیٖدٕ، چانہِ وَدنہٕ سۭتۍ چھَم وٲنِج ژھٮ۪نان۔ مےٚ چھُ وٕنکٮ۪س الم، مےٚ چھُ الم، اما بہٕ چھُس گرس منٛز بِہِتھ، مےٚ چھِ شاندٕ گٔنٛڈۍ أنٛدۍ أنٛدۍ تھٲومٕتۍ۔ میانہِ نوٗرِ دیٖدٕ، مےٚ چھِ سۄ تاپہٕ تہٕ سٮ۪کھ پٮ۪وان یاد۔ پانہٕ امیر المومنینس چھِ یِمے مصیبت۔ ییٚلہِ یِمن کُن نظر کران، اولادن کُن، زیُٹھ چھُ، خاندار چھُ گریُک، ییٚلہِ وٕچھان ودان، پتہٕ چشمہٕ مُژراوان، تسلی یِمن دِوان، پانہٕ تہِ ژھۄپہٕ کران، یِمن تہِ ژھۄپہٕ کرناوان۔ اما اکہِ لٹہِ ہیٚکن نہٕ ژھۄپہٕ کٔرِتھ کینٛہہ۔ عزادارو، یہِ کمہِ ساتہٕ؟ روایت ونان، ییٚلہِ امیر المومنینس غش گوٚو، سٲری سمے ودان۔ امیر المومنینن مُژرایہِ چشمہٕ، ووٚننکھ تمہِ عالمٕچ خبر دِژنکھ، یہِ کیٛاہ آمُت مےٚ ملاقاتس پانہٕ رسول خدا، یہِ کیٛاہ دٮ۪د تُہنٛز فاطمہ زہرا، یہِ کیٛاہ جعفر طیار۔ ودنس ووٚتھ شور، کرنٲیِن ژھۄپہٕ۔ اما ییٚلہِ زینب آیہِ، عزادارو بوٗزمُت چھُو، بعد از وفات رسول خدا، ییٚلہِ مشکل کشاس یِوان اوس، جناب زہرا ٲسٕس بیٚہوان برونٛٹھ کنہِ، یِوان ٲس دَپان، یا علی، ژٕ کیٛازِ غمگیٖن گوٚمُت؟ یا علی، ژٕ کیٛازِ محزوٗن گوٚمُت؟ یا علی، ژٕ کیٛازِ أکِس کمرس منٛز بنٛد بیوٗٹھمُت؟ امیر المومنینس باسان اوسُس، یہِ چھُ سخ وقت امیر المومنینس۔ اما ییٚمہِ ساتہٕ وقت احتضار اوس، امیر المومنینس ییٚمہِ ساتہٕ وقت احتضار اوس، الم اوسُس، زہرٕچ دگ ٲسٕس۔ جناب زہرا اگر آسہِ ہا، اگر جناب زہرا آسہِ ہا، سۄ یی ہا، بیٚہہِ ہس، ہمرٲہی کرِ ہس۔ اما سۄ ما چھِ، مگر وٲرِث چھس۔ کۄس؟ دۄکھلد کوٗر جناب زینب کبریٰ۔ جناب زینب آیہِ، باب وٕچھُن امہال، مثل ابر بہار چھِ ودان۔ اما امیر المومنینن ووٚن نہٕ أمِس، "زینب، ژھۄپہٕ کر۔" نہ، بلکہِ پانہٕ لوگُن ودُن۔ پانہٕ تہِ چھُ ودان۔ خدا بہتر زانان علیس کیٛاہ پیوٚو یاد۔ خدا بہتر زانان۔ خدا بہتر زانان۔ کربلا پیوٚو سا یاد، کوفہٕ پیوٚو سا یاد۔ زینب ودان، حضرت ودان۔ زینبن کوٚر سوال، "بابا، علامت چھم باسان أسۍ گژھو یتیٖم۔ بابا، ژٕ چھُکھ سکھر کران نیرنٕچ۔ کوٗرۍ، صبر کر، صبر کر۔" بابا، کوٗتاہ صبر کرٕ؟ بہٕ کوٗتاہ صبر کرٕ؟ بٔڈِ بابہٕ گوم، دوٚپتھم صبر کر۔ دٮ۪د پھٕٹرووہم پہلو، دوٚپتھم صبر کر۔ بابا، کوفس منٛز چھِ مسافر، از تہِ صبر۔ بابا، مےٚ چھُ سوال، مےٚ چھُ سوال۔ کوٗرِ پرٛژھ، بابا، مےٚ چھُ بوٗزمُت حدیث اُمہِ ایمن سُنٛد۔ بابا، مےٚ چھُ ووٚنمُت اُمہِ ایمنن حدیثہ، بہٕ چھَس یژھان چانہِ زیٚوِ بوزُن۔ امیر المومنینن ودان شدت سان، فرمونس، کوٗرۍ، کیٛاہ چھَکھ یژھان بوزُن؟ بابا، ژٕ وَن، تُہۍ ؤنِو، سُہ کیٛاہ اوس؟ بس کوٗر، یہِ تٔمۍ ووٚن، تی اوس۔ اما بہٕ ہُرراوَے اکھ رژھ۔ بابا، کیٛاہ؟ کوٗر، وٕنکیٚس چھےٚ خلیفہٕ سٕنٛز کوٗر یتھ شہرس منٛز۔ کیُتھ عزت تہٕ وقار چھُے، کیُتھ احترام چھُے۔ اما کوٗر، مےٚ پیوٚو سُہ وقت یاد، ییٚلہِ یتھ کوفہٕ کِس بازرس منٛز آسکھ زٕ۔ اُمہِ ایمنن اوس ووٚنمُت کربلا، اما مولان ووٚن کوفہٕ۔ زینب، گویا وٕچھان چھُس کِتھ کٔنۍ تۄہہِ زنجیٖرٕ کٔرِتھ پننٮ۪ن بیٚنٮ۪ن تہٕ کورٮ۪ن سۭتۍ یتھ بازرس منٛز کِتھ کٔنۍ آسکھ ژادرِ روٚستُے، باین ہٕنٛدۍ سر آسنَے نیزن پٮ۪ٹھ۔ زینب ودان، امیر المومنین نال رٹان، زینب، صبر کٔرزیو، صبر کٔرزیو۔ ؤلِو، از کرو تشییع جناز، گژھو تشییع جنازس۔ کٔمِس؟ غریٖبِ کوفس، ییٚمِس تشییع کوٚر کوفہٕ کیو لُکو تہِ، ییٚمِس تشییع کوٚر ملٲیکو تہِ۔ أسۍ تہِ گژھو، أسۍ تہِ کروس تشییع۔ اکھ تشییع جناز، ییٚلہِ سُہ زخمی سر ہٮ۪تھ درٛاے مسجدِ کوفہٕ منٛز، نیوٗکھ گرٕ، نیوٗکھ گرٕ۔ امیر المومنینس پکناوان، ییٚلہِ گرٕ نزدیٖک ووت، میانہِ گوٚبرٕ، تھوڑا رُک، صبر کٔرِو۔ بابا، کیٛاہ؟ خوٗن وتھرٲوِم، یتھ سرس تھٲوِم دٔج۔ امیر المومنینس کیٛاہ وٕچھُن؟ میانیو گوٚبرو، مےٚ روٗزِو نٔکھۍ، بہٕ پکہٕ پانے۔ بابا، حال چھُنہٕ، بابا، حال چھُنہٕ۔ میانیو گوٚبرو، اورٕ نیرم کوٗر زینب۔ خدایا، خدایا، قسم چھی امہِ دِلُک، ییٚمۍ نہٕ برداشت کوٚر زینب وٕچھ علی مرتضیٰ ہس یِتھ کٔنۍ۔ خدایا، قسم چھی امہِ پھٕٹمٕتہِ دِلُک۔ پرٛٮ۪تھ کٲنٛسہِ اولاد وٲلِس تھاو اولاد سایہِ بحال۔ خدایا، قسم چھی امیر المومنین سُنٛد، یِمن نہٕ اولاد عطا کٔرِتھ، خدایا، تِمن کر اولاد صالح عطا۔ خدایا، قسم چھی أمِس زہر لد مولا سُنٛد۔ یِم مریض، یِمو التماس دعا کوٚرمُت، یِم یتھ مجلس منٛز مد نظر مریض، یِم مریض دارو التماس کوٚرمُت، تِمن سارنٕے کر شفاء کامل عاجل عطا۔ خدایا، یہِ سٲنۍ عزادٲری تھاو قبوٗل۔ امیر المومنینن کوٚر نہٕ برداشت، دوٚپنکھ، نہ، بہٕ کرٕ نہٕ برداشت۔ زینب ییٚلہِ مےٚ یِتھ کٔنۍ وٕچھِ، تٔمِس کُس حال گژھِ؟ بہٕ کرٕ عرض، عزادارو، عفو کٔرۍزیو، بہٕ کرٕ عرض، میانہِ آگہٕ برداشت ما گوٚے؟ اکھ زخم، اکھ زخم، حسن اکہِ طرفہٕ، حسین بیٚیہِ طرفہٕ، عباس تھر رٔٹِتھ، کوفٕکۍ لُکھ جمع گٔمٕتۍ، مگر برداشت نہٕ گژھان امیر المومنینس۔ یا علی، زینبس روٗدۍ یِم دۄکھ، یِم چھۄکھ سیٖنس منٛز۔ تٔمۍ وُچھ اکھ جنازہ وۄتھان روتلہِ۔ تٔمۍ وُچھ جنازہ اکھ وۄتھان روتلہِ۔ پتہٕ ٲس دپان، بابا، بہٕ گژھٕ نیٚدِ فاتحس۔ دپان ٲسٕس، کوٗر دۄہلہِ نہٕ کینٛہہ، روتلہِ گژھ۔ أمۍ سٕے کورِ ییٚلہِ بابہٕ یِتھ کٔنۍ وُچھُن، آسمان پیوس زٔمیٖنہِ پٮ۪ٹھ۔ اما ییٚلہِ بابس غسل دیُتہس، وُچھان چھِ، ییٚلہِ بابس کفن وولہس، وُچھان چھِ، امہِ پتہٕ درٛاے، دِژٕن نظر، مےٚ موٗد مول، بابہٕ موٗدُم۔ یہِ ما چھُ مولٕے میونُے یوت، یہِ چھُ سارنٕے ہُنٛد۔ شاید اوسُس طمع، آز نیرن کوفٕکۍ سٲری کٔمِس تشییع جنازٕ کرنہِ؟ علی مرتضیٰ ہس۔ اما زینب کیٛاہ وُچھان؟ غریٖب بابہٕ۔ یہِ غریٖب بابہٕ وصیت کران، میانہِ نوٗرِ دیٖدٕ، ییٚلہِ میون جنازٕ تُلِو، یُتھ نہٕ خبر کٲنٛسہِ کٔرِو۔ بابا، ژٕ تہِ چھُکھ اَسہِ یِتھَے کٔنۍ دفن کرُن، ژٕ تہِ چھُکھ اَسہِ یِتھَے کٔنۍ دفن کرُن۔ میانیو نوٗرِ دیٖدو، واتنٲیزیون تَتھ جایہِ، ییٚتنَس قبر آمادٕ چھِ۔ تَتھ بیابانَس منٛز ترٛٲیزیو، نیٖرزیو، مُسلمانَن ؤنۍزیو نہٕ تُہُنٛد خلیٖفہٕ کَتہِ سووُکھ قبرِ۔ یا علی، یہِ کیٛازِ؟ یہِ ظُلُم کیٛازِ؟ اکھ جنازٕ مدیٖنس منٛز روتلہِ، بیٛاکھ جنازٕ نجفس منٛز روتلہِ۔ وُچھان کۄس؟ زینب، زینب۔ اما یا علی، زینبن ییٚلہِ یہِ جنازٕ وُچھ، تٔمِس رٔٹ تھر سید الشہداء، تٔمِس کٔر تھپھ سید الشہداء۔ اما کربلا۔ ییٚمۍ کربلا زینب کٔر، تتہِ تہِ آسہِ ہا زینب پیاران، کانٛہہ یی یُس ونہِ مات الغریب، مات الشہید۔ آیا مسافر ہا چھُ موٗدمُت، آیا غریب وطن ہا چھُ موٗدمُت۔ تلا ؤلِو سمو، أمِس ولو کفن، یہِ کرون دفن۔ خدا بہتر زانان کُس حال آسہِ جناب زینبس گوٚمُت، خدا بہتر زانان۔ اما اکھ عرض کرٕ بہٕ، مشکل کشاس، یا علی، چٲنِس جنازس احترام کوٚرُکھ نا؟ یا علی، ژےٚ کفن وولہے نا؟ یا علی، ژےٚ غسل دیُتہے نا؟ یا علی، اگر روتلے، مگر ژٕ قبرِ سووہکھ نا؟ کربلا اکھ، یا علی، اکھ زخم فرقش نازنینس، اما حسین وُچھُن کِتھ کٔنۍ ڈولان، أمِس بند بند جدا، أمِس نہٕ سر بدنس۔ جواب ما یِیہِ مےٚ نِش یِیہِ۔ اگر کن دِکھ، ژٕ بوزکھ، بہٕ اوسُس سۄرگہٕ آمُت ترٲیِتھ کران پوٚترو، پوٚترو۔